پاکستانس منٛز چھِ اکھ مسجد، تتھ چھُ ناو شاہی مسجد۔ یہِ مسجد وٕچھنہٕ خٲطرٕ چھِ دوٗر دراز علاقو پٮ۪ٹھٕ لُکھ سفر کٔرِتھ یِوان۔ اتھ مسجد چھِ واریاہ دروازٕ۔ أکِس دروازس پٮ۪ٹھ چھُ تاجدار سٕنٛدِ اُمت منٛزٕ اکھ اُمتی پتھر بِہِتھ دامن پھٲلٲوِتھ بیچھان۔ وٕچھن وٲلۍ چھِ ویوٗر تُلان مسجدِ تہٕ نیران۔ اکھ عیٖسٲے آو یہِ مسجد وٕچھنہٕ خٲطرٕ۔ وٕچھان وٕچھان پیوٚو أمِس عیٖسٲیِس پینٹ چنہٕ منٛزٕ پرس پتھر۔ اتھ منٛز ٲسۍ واریاہ ڈالر۔ یہِ بیچھوُن ہیٚکہِ ہا گُزارٕ کٔرِتھ ؤری واد۔ یہِ بیچھوُن اوس کمزور۔ أمۍ تُل یہِ پرس، یہِ دوریو، مگر عیٖسٲے لوٚگُس نہٕ اَتھِ۔ یہِ چھُ پرٛاران، عیٖسٲے درٛاو بیٚیہِ دروازٕ نٮ۪بر۔ بیچھوٕنۍ تُل پرس تہٕ نیوٗن پانس سۭتۍ۔ منٛزٕ گوٚو واریاہ کال۔ أکِس چوکس منٛز چھُ یہِ بیچھوُن بیچھان تہٕ عیٖسٲے گوٚو أمِس نظرِ۔ یہِ دوریو، أمۍ ترٛٲو أمِس عیٖسٲیِس تھپھ۔ دوٚپنَس، "ییٚتی رُکِو، مےٚ چھِ تۄہہِ سۭتۍ ضروٗری کٲم۔" یہِ گوٚو حٲران یہِ عیٖسٲے۔ دوٚپُن، "خطرٕ تہِ چھُنہٕ کینٛہہ، یہِ چھُ بیچھوُن، پانَس سۭتۍ تہِ نیوٗنَس نہٕ کینٛہہ۔" دوٚپُن، "ییٚتی رُکِو، مےٚ چھِ تۄہہِ سۭتۍ ضروٗری کٲم۔" یہِ بیچھوُن گوٚو گرٕ، أمۍ اوٚن پرس، کوٚرنَس حوالہٕ۔ عیٖسٲے پیوٚو سونٛچس منٛز۔ دوٚپنَس، "ژٕ چھُکھ بیچھان؟" دوٚپنَس، "آ، بہٕ چھُس بیچھان۔" دوٚپنَس، "یوٗتاہ اَتھ منٛز یِم ڈالر چھِ، اَتھ پٮ۪ٹھ پَکی ژےٚ ؤری وادَن ہُنٛد خرچہٕ۔ یہِ کیٛازِ کوٚرُتھ نہٕ ژےٚ خرٕچ؟" دوٚپنَس، "بہٕ کَرٕ ہا، بہٕ مجبوٗر چھُس، بہٕ کَرٕ ہا۔ یہِ بہٕ وَتہِ وَتہِ دَکہٕ کھٮ۪مہٕ ہا، دروازٕ پتہٕ دروازٕ، دُکان پتہٕ دُکان، کوچہِ پتہٕ کوچہِ، بہٕ کَرٕ ہا یہِ خرٕچ، بہٕ مجبوٗر اوسُس۔ مگر اَکٕے ژھاے آیہِ مےٚ۔" کیٛاہ؟ اَکٕے ژھاے آیہِ۔ اگر بہٕ یہِ کتھ کٔرِتھ ڈایری کرٕ بنٛد، مولوٗدِ پاک تُلہٕ، ڈایری زٕ تُلہٕ تہٕ نیرٕ، مےٚ گژھِ دِل مطمئن۔ یہِ اَکٕے کتھ کٔرِتھ گژھِ دِل مطمئن۔ اَکٕے کتھ کٔرِتھ۔ مےٚ آیہِ ژھاے۔ دوٚپمَس، "کیٛاہ ژھاے آیہِ؟" دوٚپمَس، "مےٚ آیہِ ژھاے، قیامتُک دۄہ آسہِ سٲرٕے کائنات جمع اِنسانن ہٕنٛز۔ تاجدار تہِ آسہِ۔ اور چون پیغمبر عیسیٰ علیہ السلام تہِ آسہِ۔ اگر بہٕ یہِ چون پٔرس کھٮ۪مہٕ ہا تہٕ یِم ڈالر خرٕچ کرٕ ہا، باقٕے ژھانٛڈان۔ جنتٕچ جہنمٕچ ذِکِر کٔرمٕژ نہٕ کینٛہہ۔ کَتھ چھُکھ اویس بیگا؟ بہٕ چھُس بیگ حض، اویس احمد بیگ۔ پگری چھُ غلط العام صحیح، یہِ چھُ عوامس منٛز گوٚمُت مشہوٗر۔ کَتھ چھُکھ اویس بیگا دم دِوان؟ بہٕ چھُس نبی سُنٛد دیوان۔ کَتھ چھُکھ دم دِوان؟ دوٚپمَس، مےٚ آیہِ اَکٕے ژھاے۔ مےٚ دوٚپ، اگر بہٕ یہِ چون پونٛسہٕ خرٕچ کَرٕ، عیسیٰ علیہ السلام ما کَرِ تاجدارَس قیامتُک دۄہ گراو؟ یہِ حض گوٚو عرس ییٚمِس پیوٚو، یہِ گوٚو میون اُمتی۔ یہِ حض گوٚو چون اُمتی، ییٚمۍ یہِ تُل تہٕ یہِ پونٛسہٕ کوٚرُن خرٕچ۔ مےٚ آیہِ اَکٕے ژھاے، میون نبی ما گژھِ تَمہِ ساتہٕ شرمندٕ؟ بس، یِہے اَکٕے ژھاے آیہِ۔ بہٕ چھُسے نہٕ یژھان پنُن نبی شرمندٕ کرُن کینٛہہ۔ بہٕ بیٚچھِ دُکان پتہٕ دُکان، بہٕ بیٚچھِ وَتہِ پتہٕ وَتہِ، دروازٕ پتہٕ دروازٕ کھٮ۪مہٕ دَکہٕ، مگر نبی سُنٛد دستارس کرٕ رٲچھ۔